بیٚیہِ وَنے، حضرت زہرا کٔرنو یہِ پَرُن قبوٗل۔ مرتضیٰ علی، حیدر کرار، شیر جبار، خیبر شکن، ابو تراب، حیدر کرار، فاطمہ کا شوہر، حسنین کا بابا، ہم سب کا لیڈر، ہم سب کا آقا، بلند صلوات۔ محب سُہ ووت زن کعبس۔ سُہ ووت زن کعبس۔ شاہ مردانے، نَے چھُ گۄڈَے کَرُن، یُس پَرِ مدحِ شاہِ۔ صلوات پَرو۔ بوٗزِو عزادارو، یہِ چھُ وِرث اَسہِ دٲیرٕ فاطمہ زہرا سُنٛد۔ یِم مرثی کرنہِ، پرنہِ، جاین جاین یِم محفل کرنہِ، یہِ چھُ میراث جناب زینب سُنٛد، میراث امام زین العابدین سُنٛد۔ یِم گژھن گرٕ گرٕ، یِم گژھن امام بار امام بار، یہِ گژھِ نہٕ بنٛد، تِکیازِ اتھ چھُ دعا کران فاطمہ۔ پٔرِو اَکہِ لَٹہِ، دٮ۪و حاجت کَریو روا، دٮ۪و مُشکِلات کَریو آسان۔ سُہ ووت زَن کعبس۔ سُہ ووت زَن کعبس۔ شاہ مردانے، یُس پَرِ مدحِ شاہِ۔ صلوات پٔرِو ضروٗر۔ یہِ اکھ گتھ تہٕ کرٛیکھ، تس کیٛاہ عظمت چھِ، تس کیٛاہ ثواب چھِ، تس کیٛاہ مرتب چھُ، یُس یِم محفل کرِ، یُس یِم مجلس پرِ، یُس یِم مجلس پرنایہِ، یُس ییٚتہِ آواز دِیہِ تہٕ حضرت زہرا سُنٛد دِل کرِ شاد۔ تہٕ أمِس کیٛاہ عظمت چھِ؟ تس ثواب، تس ثواب حاجیان و غازیان، تس ثواب حاجیان و غازیان۔ بخشانے چھُس خالق خدایا، اسہِ سارنٕے کٔرزِ یِم ثواب نامہ اعمالس عطا۔ اسہِ تھٲیزن راضی حضرت سید الشہداء۔ بس یہِ کرٛیکھ تہٕ بہٕ کرٕ تُہنٛز زحمت تمام۔ بوٗزُم ابراہیمن یلہٕ ترٲیِتھ، ییٚلہِ حضرت ابراہیم لٲجی للنٲیِتھ تہٕ یلہٕ أدٕکۍ پٲٹھۍ کعبس وسط لٲجی۔ بس مقصدس واتنہٕ باپتھ۔ یہِ چھا قبوٗل یہِ مجلس؟ تِکیازِ سون دِل ووت کعبس مدحِ امیر المومنین پرنہٕ۔ بس زن چھِ کعبس طواف کران از تِتھے پٲٹھۍ، یِتھ پٲٹھۍ امام حسین واتن وول چھُ کعبس۔ چھُنہ؟ حٲجی چھِنہ کعبس واتن وٲلۍ؟ حسین تہِ چھُ کمہِ تام مقصد گرِ عرفان کھوج حضرت سیدِ۔ تُہۍ چھِنہٕ ودناوان، تۄہہِ گٔے عمر ودان۔ تُہۍ چھِنہٕ ودناونٕچ ضروٗرت، تُہۍ چھِو اورے یِوان، اَسہِ چھُ ودُن از امام حسین۔ ابراہیمن بنوو کعبہٕ۔ ییٚلہِ تیار کوٚرُن، وۄنۍ چھُس اَژُن، وۄنۍ چھَس وسعت لاگٕنۍ، وۄنۍ چھُس اَژُن طواف کرِ، ہاں؟ سٲری چیٖز احکامِ حج یِم اَنہِ بجا سورُے، مگر تانۍ آس ندا پروردگار سٕنٛدِ طرفہٕ۔ اتھ حض گژھِ قۄربان آسُن۔ اتھ گژھِ آسُن، أمۍ کیٛاہ کوٚر؟ تَلہٕ حض ؤنِو یَلہٕ ترٛٲیِتھ، قۄربان۔ کوٚرُن گوٚبُر قۄربان۔ فی سبیل اللہ، فی فی سبیل اللہ دیٖزیو اکھ اوٚش قطرٕ۔ میانہِ موٗجوٗب نہٕ، درٛیشو امام حسین۔ تُہۍ چھِو آمٕتۍ حضرت زہراہس پوٚترٕ دٲدِس تسلی دِنہِ۔ نہ مۄکلاے، نہ مۄکلاے۔ حضرت ابراہیمس ووٚن خداین، دوٚپنس، "اے ابراہیم، صبر کر، وُنہِ مہٕ لاگ وسعت، اتھ دِ قۄربٲنی۔" عرض کوٚرُن، "پروردگارا، بہٕ دِمہٕ قۄربٲنی۔" تُہۍ چھِو پران، "لن تنالوا البر حتى تنفقوا مما تحبون۔" ٹوٹھ چیٖز ٲسۍزیو خداے سٕنٛزِ وتہِ دِوان۔ حضرت ابراہیمن زون ٹوٹھ چیٖز پنُن اولاد، نیٚچوٗ، نیٚچوٗ۔ چوٗنٛکہِ وۄنۍ چھِ محرمٕکۍ ایام تہِ یِنہٕ وٲلۍ، چھِنہ عزادارو؟ بے قرٲری لٔج ماتم دارن، اتھ چھُنہٕ کانٛہہ شک۔ درٛیشم حضرتس تِمن گٔے بے قرٲری۔ کیازِ؟ یوٚتن واتان دپان محرم ووت، علی اکبرٕنۍ دۄہ وٲتۍ، حضرت عباس سٕنٛدۍ دۄہ وٲتۍ۔ سٲری عزادار کائناتس منٛز بے قرار۔ کیازِ؟ دپان وۄنۍ چھُ ودُن امام حسینس، وۄنۍ چھُ ودُن جناب زینبس۔ یہِ چھُم یقیٖن، گرٕ گرٕ گٔے محرمٕچ تیٲری عزادارو۔ مےٚ چھُ یہِ یقیٖن۔ اما حضرت ابراہیم گوٚو تیار، بہٕ وَنَے بیٚیہِ، اولاد کوٚرُن تیار، گوٚو گرٕ، دوٚپُن حضرت ہاجرس، "اے ہاجرہ، مےٚ چھُ یہِ اولاد پنُن خداے سٕنٛزِ وتہِ منٛز دیُن۔" یُتھُے أمۍ پوٚترٕ ماجہِ بوٗز، تۄہہِ وَنہٕ بہٕ، کائناتٕچ کانٛہہ پوٚترٕ موج گژھِ ہا گوٚبُر مرنس پٮ۪ٹھ رٲضی؟ مگر ییٚلہِ خداے سٕنٛزِ وتہِ دیُن آسٮ۪س، توتہِ چھےٚ یہِ سیٖنس پٮ۪ٹھ زن کٔنۍ تھاوان۔ یہِ زانن تِم پوٚترٕ ماجہِ، یِمن جوان اولاد چھِ نیران، تِمن نِش گژھِ پتہٕ گژھُن۔ وار تھٲیزِ خیال، تۄہہِ سارنٕے چھُس ونان، امہِ دۄہ چھُنہٕ اسماعیلس یینہِ وول، مگر گژھُن چھُس خداے سٕنٛزِ وتہِ منٛز، خداے سٕنٛزِ وتہِ منٛز۔ دوٚپُس ابراہیمن، "اے ہاجرہ، یہِ پٲرُن، أمِس کر غسل، أمِس لاگ نوٚو لباس، أمِس لاگ سۄرمہٕ۔" تہٕ کوٚڑُن۔ باب صاحبن کٔرٕس دستایہِ مُبارکس تھپھ، کوٚڑُن کوٚت؟ قۄربان گاہ کُن۔ ییٚتٮ۪ن حض حٲجی قۄربان کران، یہِ چھُ مقصد، نتہٕ ونہٕ ہن۔ یِم چھِ أمِس تھپھ کٔرِتھ أمِس قۄربانس نِوان قۄربان گاہ۔ پتہٕ چھُس خداے سٕنٛزِ، پتہٕ چھِ أمۍ سٕنٛز یہِ حج گژھان۔ حضرت ابراہیمس چھُ قۄربان، سۭتۍ چھُس اولاد۔ پکان پکان چھُس یہِ اولاد کتھ ونان۔ دوٚپنس، "بابا، یہِ چھُ بہتریٖن۔ بہٕ دِمہٕ خداے سٕنٛزِ وتہِ منٛز پنُن سر۔" یُتھُے بنجو جوانو، یُتھُے حضرت امام حسینُن محب گژھِ یُتھُے پرٛٮ۪تھ وقتہٕ تیار آسُن حضرت عباس سٕنٛدۍ علم تُلنہٕ خٲطرٕ، علی اکبر نہِ ویرِ نیرُن، یہِ گژھِ تیار آسُن۔ دوٚپنس، "بابا، مگر میانہِ چھے کینٛہہ وصیت۔" پیغمبرن ابراہیمن فرمووُس، "پوٚترا کیٛاہ؟" دوٚپنس، "بابا، یُتھُے بہٕ زُو دِمہٕ، ییٚتہِ چھُوا پوٚترٕ مالیو؟ مےٚ چھِ پَے تۄہہِ کیٛاہ آو یاد۔ بابا، ییٚلہِ بہٕ زُو دِمَے، مےٚ نیری جان، میانہِ ماجہِ ؤنۍ زِ نہٕ میون مَرُن کِہیٖنۍ، سۄ کَرِ نہٕ برداش۔" بہٕ وَنہٕ ہا کَتھ، وَن عزادارو، مگر مرحبا ٲسِن حضرت علی اکبرس۔ ییٚلہِ دٮ۪دِ رۄخصتس آو، یورے دٮ۪دِ ہٮ۪وان رۄخصت، دٮ۪دِ بہٕ گژھا۔ یہِ موج اَکٕے کَتھ وَنان، دَپان، گژھ کوٚرمَکھ خۄدایَس حوالہٕ۔ مےٚ چھےٚ وَدنٕچ آواز ضوٚرَتھ، یِتھ پٲٹھۍ نہٕ درٛیٖچھم اِمام حُسینٕنۍ۔ مےٚ چھِ جوانَن ہٕنٛز وَدنٕچ آواز تہِ ضوٚرَتھ، یِمَن ریشہِ سفیدَن۔ بابا، میٛٲنۍ چھے بیٛاکھ ؤصیت۔ دوٚپنَس، کیٛاہ؟ دوٚپنَس، بابا، یُتھُے مےٚ ذبح کَرَکھ، میٛانٮ۪ن دستہٕ پاین کٔرۍزِ گنٛڈ۔ بابا، یُتھ نہ بہٕ ژھرٛٹھ ژھرٛٹھ کَرَے، مےٚ کٔرۍزِ گنٛڈ۔ مگر مرحبا ٲسِن علی اکبرس۔ ییٚلہِ بابن پرٛژھُس، اے اکبر، اے علی اکبر درٛاکھا، اے میٛانہِ لوزٕ تارکا درٛاکھا؟ دوٚپنَس، بابا، بہٕ حض درٛاس۔ اِمامن فرمووُس، اے اکبر، کیُتھ چھُ یہِ موت باسان؟ علی اکبر ونان، احلیٰ من العسل، یہِ چھُ ماچھِ کھۄتہٕ تہِ میوٗٹھ باسان۔ ترٛیٚیِم کتھ ؤنۍ حضرت اسماعیلن، دوٚپنس، بابا، یُتھُے بہٕ زُو دِمے، پتہٕ نیرکھ ژٕ گرٕ، ژٕ واتکھ گرٕ، تتہِ یِنَے میٲنۍ دوس مےٚ ژھانٛڈنہِ۔ تِمن ؤنۍ زِ اسماعیلن ؤنِو ٲخری۔ علی اکبر تہِ چھا کٲنٛسہِ سلام ونان؟ اگر تُہۍ پٔزۍ پٲٹھۍ یژھِو، اگر مےٚ تُہۍ ہمپٲیی کٔرِو ودنہٕ سۭتۍ، اوٚشہِ سۭتۍ، سُہ تہِ چھا سلام ونان کٲنٛسہِ؟ آ۔ ییٚلہِ علی اکبرنہِ مجلسہِ ہٕنٛز ذِکر گژھِ، امام زمان روایت کران، دپان، اگر نہٕ تور کٕہٕنۍ واتہِ، زٕ شخصیت چھِ ضروٗر واتان ودنہِ ماتم کرنہِ۔ کم؟ اکھ چھُ مزارِ بقیع منٛز نیران بیمارِ کربلا۔ نہ، ییٚلہِ پرٛٮ۪تھ اَندٕ وَدِ، ییٚتہِ ما بیمارا کانٛہہ؟ ییٚتہِ ما حاجت منٛدا کانٛہہ؟ یُس مےٚ سۭتۍ بَڑِ بَڑِ وَدِ ہا، پَتھر بِہِتھ، پَتھر بِہِتھ، پَتھر بِہِتھ وَدِ۔ دوٚیِم شخصیت، تَمہِ اَنہِ گَٹہِ منٛز، تَمہِ شام کہِ مُسافِری منٛز، تَمہِ شام کہِ قید خانہٕ منٛز نیران حضرت سکینہ۔ سُہ آسان تۄہہِ سۭتۍ علی اکبرن ودن والٮ۪ن سلام کران۔ یُتھُے یِم ترٛےٚ وصیت کرن، حضرت ابراہیمن گٔنٛڈ پٔٹ، گوٚبُر کوٚرُن قۄربان۔ یُتھُے پٔٹ واپس مُژرٲوٕن، اتہِ وُچھُن اسماعیل حیات، یہِ وُچھُن زِندَے۔ اتھٕ تُلُن، خدایا، خدایا، مےٚ گوٚوا کانٛہہ؟ دوٚپنس، نہ، ژےٚ گوٚے نہٕ کِہیٖنۍ، چٲنۍ قۄربٲنی گٔے قبوٗل۔ حضرت ابراہیم چھُ زار زار ودان، بڑِ بڑِ چھُ ودان۔ خداین ووٚنُس، اے ابراہیم، مہ ود، چٲنۍ قۄربٲنی گٔے قبوٗل۔ ییٚلہِ زار زار چھُ ودان ابراہیم، دوٚپُس خداین، اے ابراہیم، وۄنۍ کیٛازِ چھُکھ ودان؟ عرض کوٚرُن، پروردگارا، بہٕ چھُس یژھان امہِ کھۄتہٕ تہِ عظیٖم کٲم کرٕنۍ۔ شاید اگر تُہنٛز فکر وٲژ۔ دوٚپنس، امہِ کھۄتہٕ عظیٖم کٲم چھےٚ اکٕے۔ وَنا؟ امہِ کھۄتہٕ عظیٖم کٲم چھےٚ اکٕے۔ دوٚپنس، کیٛاہ؟ دوٚپنس، راتھ دۄہ ٲسۍ زِ ودان امام حسین۔ وۄنۍ چھا تۄہہِ مرثی پرنہِ، مےٚ پرِ۔ وۄنۍ چھا تۄہہِ مرثی پرنہِ، تۄہہِ چھِ مصرٕ یاد۔ دوٚپنس، یا ابراہیم، سُہ کورِ مول یاد کٔرزٮ۪ن۔ یا ابراہیم، ژےٚ چھُے اَنہِ۔ اے خدا وَنان ابراہیمس، یا خلیل چھُ۔ یا ابراہیم۔ تٔمۍ تہِ ووٚن نبی امام حسین ناو، یا خلیل چھُ۔ خدا کٔرنو یہِ وَدُن قبوٗل۔ یا ابراہیم چھُے رضایہِ خدا آس کھاے تس مُسافِرس، تس کورِ مٲلِس، تس غریٖبس۔ سیٖنہٕ وٲیِتھ ؤنۍ زِ ودانے رات دۄہ۔ خدا ونان۔ چھِ رضایہِ خدا آس کھاے تس مُسافِرس، تس کورِ مٲلِس، ودانے رات دۄہ۔ خدا ونان ابراہیمس، اگر امام حسینس ودان آسہٕ، لدانے زن چھُکھ دۄہے کعبہٕ۔ خدا کٔرنو مُشکِل آسان۔ خدا کٔرنو یہِ وَدُن قبوٗل۔ عزادارو، دوٚپنَس، یا ابراہیم، زن چھُکھ دۄہے بناوان کعبہٕ، اگر ودکھ امام۔ وۄنۍ کیٛاہ چھِو تُہۍ کرنہِ آمٕتۍ؟ کعبہٕ بناو۔ حضرت زہرا تہِ چھو ییٚتھۍ پرٛاران۔ مےٚ چھَنہٕ وۄنۍ زیادٕ پرنہِ، ترٛےٚ یا ژور مِصرٕ آسان۔ اما زٕ کر ہدیہ حضرت علی اکبرس، زٕ جناب زینبس۔ ییٚلہِ روزِ عاشورہ تمام گوٚو حضرت امام۔ مےٚ دیٖزیو وطنٕچ آواز، جوانن چھُس ونان، اوترٕ مالہِ۔ یُسُے نیران جناب زینبس، سُہ چھُنہٕ واپس یِوان۔ یِتھ پٲٹھۍ خانہ کعبہ پٮ۪ٹھ اکھ اکھ حٲجی چھُ واپس، یِتھے پٲٹھۍ گوٚو اکھ اکھ نیران جناب زینب۔ یا زینب۔ شامن وٲژ راتھ، یتھ رٲژ چھِ ونان شامے۔ اتھ کیٛازِ ونان شامے غریبا؟ غریبن اوس گوٚمُت شام۔ یا زینب۔ مدینہٕ کٮ۪ن امیرن اوس کربلا شام گوٚمُت۔ ییٚلہِ جناب زینب وٲژ اتھ انہِ گٔٹِس منٛز، اَکٮ۪ن چھُ خیمن نار، اَکٮ۪ن چھُ شُرۍ ودان، اَکٮ۪ن چھُ شودان ہٕنٛدۍ بدن ڈولان۔ جناب زینب کیٛاہ کرِ عزادار؟ دپان اتھ رٲژ منٛز تیٖزیو یہِ ودُن۔ اکھ چھُ ودان بوین، بیٛاکھ چھُ ودان خانہٕ مٲلِس، بیٛاکھ چھُ ودان مرگس، بیٛاکھ چھُ گرس ودان۔ ییٚمِس بیٖبی یِتھ پٲٹھۍ توٚگ، سۄ چھِ ودان۔ ییٖژاہ راتھ گٔے، تیوٗتاہ چھُ ودنس تیزر گژھان، ودنس چھُ ہُرٮ۪ر گژھان۔ بس اکھ شبیہ کرو آز جناب زینبس۔ یہِ ودُن تیزراوو رژھا جناب زینبس سۭتۍ کرو شبیہ۔ امہِ رٲژ ہُنٛد انہِ گوٚٹ أمۍ سٕنٛدِ نظرِ تل، ریٖچھو جناب زینب۔ یوٗتاہ ووٚد اہل بیت طاہرین علیہم السلامو، کربلاہس گٔے قیامتٕکۍ آثار۔ ییٚلہِ راتھ آیہِ سوران سوران عزادار، راتھ آیہِ سوران سوران، اکھ اکھ بیٖب چھُ ژھۄپہٕ کران، اکھ اکھ۔ ییٚلہِ ساروٕے بیٖبو ژھۄپہٕ کٔر، امہِ انہِ گٔے، ییٚلہِ ساروٕے بیٖبو ژھۄپہٕ کٔر، وۄنۍ چھِ اکھ موج کُنی زٔنۍ ودان۔ ییٚتہِ چھا خاکہ علی اکبر ناو؟ ییٚتہِ چھِ جوان۔ تۄہہِ آیہِ سمجھ، یہِ کۄس موج آسہِ؟ یہِ چھا ودان؟ ساروٕے کٔر ژھۄپہٕ۔ ییٚلہِ ساروٕے بیٖبو ژھۄپہٕ کٔر، أمۍ کٔر نہٕ ژھۄپہٕ، أمۍ ووٚد۔ ووٚدُن کیٛاہ؟ ووٚدُن۔ مےٚ وَن سٲری تھکناے، بہٕ ما چانہِ دادِ تھکاے۔ ووٚدُن۔ وۄنۍ ہبا کُنہِ کُنہِ خٲلی زٮ۪مہٕ۔ مےٚ وَن ماجَن چھا یِتھَے پوشان؟ وۄنۍ کَس ناد دِمَے؟ ودان دید لٔجیا پوٚترو، ارمان تھٲوتھم بوج لٔجیو۔ آ بابا، ژےٚ پرٛارے پوٚترو۔ مےٚ چھُ یقیٖن تۄہہِ چھُ سارنٕے مٔشریٛاے۔ وۄنۍ کٕہٕنٛز پرٛاٹھ بَرٕ، کَتھ وَتہِ پٮ۪ٹھ مَرٕ بے وسیٖلو۔ وۄنۍ ارمان تھٲوتھم نا پوٚترو، بہٕ کَس پنٕنۍ دٲدۍ وَنَے دٔردِمو۔ مےٚ دوٚپ مےٚ قبرِ والَکھ موج لٔجیو۔ مےٚ گوٚو قبر رَٹکھا پوٚترو۔ مےٚ ما وطن پٮ۪ٹھ رٲژ لگنَے موج لٔجیو۔ خبر بہٕ کَتٮ۪تھ مَرَے پوٚترو۔ بہٕ کَتٮ۪تھ مَرَے؟ تُہۍ بِہِو مےٚ دٲرِو وۄنۍ پَتھر۔ جِگرو، آ، بَلاے لَگیا پوٚترو۔ خدایا، یہِ موجا گدا۔ ایا یا مسافر یہِ موج۔ ایا یا بے کس یہِ موج۔ آے، وَل سا ذٲکرا یوٗرۍ۔ أسۍ وَنو بدام وَنان کۭتیٛاہ ذٲکِر چھُو۔ تِم یِن نزدیٖک نزدیٖک۔ تِم کَرن نیرن یَکجاہ۔ بلاے بے کسی، تُہۍ بِہِو نا پتھر، تُہۍ بِہِو نا پتھر۔ یہِ چھےٚ بے کس، أمِس ماجہِ ہُنٛد حال زانہِ خۄدا۔ یہِ چھےٚ بے کس یہِ موج، پتھر بِہِو نا، پتھر بِہِو نا۔ بہٕ وَدو زُو اَتھ وَدنَس، بہٕ لگو بلاے اَتھ وَدنَس۔ یُس تُہۍ علی اکبرس ؤدِو، یُس تُہۍ أمِس بے کس ماجہِ سۭتۍ ؤدِو۔ آ، بہٕ کیٛاہ کرے پوٚترو؟ چانہِ ویرِ جنگل رٹے پوٚترو۔ مےٚ ما چانہِ ناوُک لول یی موج لٔجیو۔ خدایا، شفیع چھا یِہوٚے پوٚترٕ موج؟ خدایا، پرٛٮ۪تھ پوٚترٕ مٲلِس تھاو پوٚترٕ زایہِ بار۔ مےٚ چھا جمانہ یُس علی اکبرس وَدِ ہے، یُس علی اکبر نہٕ نامہٕ ماتم کرِ ہے؟ جگرو۔ خدا کٔرنو یہِ وَدُن قبوٗل۔ خدایا، شفیع چھےٚ أمۍ سٕے علی اکبرٕنۍ جوانی۔ تِم سٲری جوان رٔچھُکھ عذاب بلا۔ ییٚتہِ یُس بٮ۪مار چھُ، خدایا، شفیع چھےٚ علی اکبرٕنۍ جوانی۔ شفیع چھُ سُہ جگر یُس ماجہِ وُچھ، یُس سید شہداہن وُچھ۔ خدایا، ییٚتہِ ساتس منٛز تمام بٮ۪مارن بخش شفا۔ اَمہِ کھۄتہٕ کیٛاہ پَرٕ عزادارو، بہٕ وَنو جوانی پوٚترٕ مالیو۔ بہٕ لگے بلاے، بس سا۔ ژےٚ کُن وُچھان زندگی گٔیو۔ تُہۍ بوٗزِو، ییٚلہِ نہٕ شامن واپس یی ہَکھ پوٚترو، مےٚ کتہِ آرام اوس یِوان موج لٔجیو۔ تُہۍ پیٲرِو، تُہۍ چھِ درٛی علی اکبر، تۄہہِ وَنہٕ بہٕ یِمن یِم پوٚترٕ مٲلۍ تھوٚد نا ؤتھۍزٮ۪ن، مگر میٲنۍ کتھ بوٗزِو۔ یُتھُے أمِس نیٚچوِس چھُ شامن ٹایم لگان، یہِ مول کوتاہ بے قرار آسان۔ ییٚلہِ یہِ موج بوزِ، وُنہِ آو نہٕ کِہیٖنۍ، یہِ موج چھِ أکسٕے أکسٕے آسان۔ یقیٖناً۔ ضروٗر ووٚنمُت۔ وۄنۍ چھُم نا قیامس تام پرٛارُن پوٚترو۔ ہے، تُہۍ ما منٛدچھان؟ ہے، تُہۍ ما منٛدچھان؟ وۄنۍ کٕہٕنۍ۔ یِتھَے سون تی چھو جناب زینب، یِمے دۄن مِصرَن پیٲرِو تُہۍ، دۄن مِصرَن بِہِو سٲری پَکان۔ تۄہہِ ووٚنوُ سٮ۪ٹھاہ، خۄدا کٔرنو یہِ ماتم کَرُن۔ آز خۄدا کٔرنو کائنات کٮ۪ن ماتم دارن سۭتۍ محشوٗر۔ اما عزادارو، یہِ چھُنہ یقیٖن جناب زینب گژھِ رٲضی گژھٕنۍ، گژھِ نا؟ اما۔ بہٕ کیٛاہ کَرٕ؟ تُہۍ ؤنِو، تُہۍ ؤنِو کِنہٕ بہٕ پھِرٕ؟ تُہۍ پھِروا بہٕ پھِرٕ؟ مگر یُس پھِرِ تٔمِس چھو ولی اکبر۔ ؤنِو، ؤنِو۔ تُہۍ جناب زینب، اگر وۄنۍ تنگ کٔرِو، تُہۍ بِہِو پتھر۔ خدایا، یہِ چھے جناب زینب۔ خدایا، یِم أسۍ یتھ حاجت ہٮ۪تھ آے، ژےٚ چھے پَے۔ خدایا، ژےٚ چھے سانٮ۪ن دِلن پٮ۪ٹھ نظر۔ اَکہِ لٹہِ کَلہٕ بۄن کُن ترٛٲوِتھ، تَلا وٕچھِو کیٛاہ حاجت چھُ۔ ترٛیش چھو امام حسین۔ بہٕ وٕچھٕ تُہۍ کیٛازِ دِیِو نہٕ وَدنٕچ آواز۔ بہٕ پیارٕ تۄہہِ 2 مِنٹ۔ تَلہٕ سا ؤنِو کیٛاہ حاجت چھُ۔ ؤنِو جناب زینب۔ تیٚلہِ گژھِ وَدنٕچ آواز۔ خدا کٔرنَے یہِ وَنُن قبوٗل۔ اما عزادارو، زٕ وَنو اَتھ وَدنَس تہٕ اَتھ پَرنَس، تُلَکھ بَلاے۔ اما ییٚلہِ اَتہِ تہٕ اَمہِ اَنہِ گَٹہِ منٛز درٛایہِ جناب زینب، اَتہِ درٛایہِ۔ ییٚتہِ چھِ زوار۔ زوارو تۄہہِ ہا وَنہٕ، اَمہِ پَتہٕ کوٚت وٲژ جناب زینب؟ کوفہ۔ ییٚلہِ کوفہ وٲژ جناب زینب، ییٚتہِ چھِ زوار، یِمَن ژَلہِ پانَے وَدُن نیٖرِتھ۔ ییٚلہِ کوفہ وٲژ جناب زینب، گۄڈٕنیُک قید خان کوٚرُکھ جناب زینبس مسجد کوفہ۔ جناب زینبس چھنہٕ پَے یہِ چھُ مسجد کوفہ۔ کٔمۍ تانۍ ووٚنُکھ، دوٚپنکھ، آز راتس تھٲیِو جناب زینب مسجد کوفہس منٛز۔ بہٕ وَنو بیٚیہِ۔ ییٚلہِ جناب زینبس کنن گوٚو، یہِ چھُ مسجد کوفہ۔ کُس آسہِ یُس نہٕ وَنہِ؟ جناب زینب یُتھُے ژاے، یہِ چھُ اَنہِ گوٚٹ۔ تۄہہِ پیٚوا یاد یہِ کۄس جاے چھِ؟ ہے، تۄہہِ پیٚوا یاد یہِ کۄس جاے چھِ؟ یقیناً، مےٚ چھِترِ جناب زینبن۔ یہِ فریاد آسہِ جناب زینبن دیُتمُت۔ بہٕ وَنہٕ تۄہہِ زُو۔ ییٚلہِ جناب زینب مسجد کوفس منٛز ژایہِ، آ ودان ٲس۔ نہ گۄڈٕ یی نا ودنٕچ آواز۔ ییٚلہِ کوفہ وٲژ جناب زینب، اَتہِ وٕچھُن باب سٕنٛدِس ممبرس کُن۔ آ ودان ٲس۔ بابا یوٗرۍ وٲژ ساے، میانہِ أمیٖر مالِنیو۔ مرگن سون کوٚرُے۔ جناب زینب وٲژ، مٲلِک لٲگنو جناب زینب اَتھ ودنس۔ ییٚلہِ حضرت زینبس اَتہِ پیٚیہِ نظر اَتھ ممبرس کُن، دٔچھِنۍ دِژٕن نظر، اَتہِ وٕچھُن بٲے سُنٛد سر ایزان۔ جناب زینب، تۄہہِ وَنہٕ، ییٚلہِ سر وٕچھُن ایزان، یہِ سر اوٚن جناب زینب، یہِ تھوٚوُن حرمس منٛز۔ دٔچھِنۍ جناب زینب، ییٚلہِ تُہۍ ؤنِو، تُہۍ ؤنۍزیو، تۄہہِ چھُ یاد۔ اَدٕ کیٛاہ کوٚرُن؟ دَپان، اَدٕ اوٚنُن بٲے سُنٛد سر، تھووُن ممبرس۔ اَدٕ اوٚنُن بٲے سُنٛد سر، تھووُن ممبرس، کٔرنس لٮ۪لو۔ ماتم کرنس۔ آ، دوٚپنس بایو، دوٚپنس، ژےٚ چھے نا خبر مالِنیو؟ بہٕ وَنَے نا، أسۍ کوٚت وٲتۍ مالِنیو؟ ژےٚ چھُے مِصرِ یاد؟ آ، یہِ چھُے باب سُنٛد ممبر۔ وۄتھ با خطبہٕ پر، یہِ چھُے باب۔ یہِ چھُے باب سُنٛد۔